Baya, بناحك نوع بيك تي امبادا باتو كزوار زيادة بناحك نوع بيك تو بناحك نوع انتليت اشي بيها مو يجنگ لسي ما زيتي اشي بيها مو يتي باكرا يتي تاك ميا باسا مي يجا كارا كر بي امباد تي باك والا تي يكا چو كيا نا چونو بيولوك سيا بلاي باتر يتي يتي بيو باتر اشتا بيك باريا وان تي كتا تانا ناستيم بوسا بيو باتر والا اشي كرو يتي تاكت كوليس نش واي مياني خداي خاندرز گئی وہ وریش مگر ونت چن کا اولادا ملان اش دعا دعائی خیر چھ کرن عبادت چھ کرن مگر اولاد چھن ملن بالکل تہ کہین وائے میانہ خدائے اش تہ اوس تمنا تہ شوق زِ اش تہ آس ہانا پنن اولادا کا تہ اش تہ تھاڑ اش تہ رچھ ہاون سہ پنہ دلو جان سہ رچھ ہاون سہ وائے میانہ خدائے ونک تان روز صبر کران مگر ون چھ باسان زِ أس مرو اولاد وچھنہ بونٹی اولاد سنز تمنا وچھنہ بونٹی مرو أس وائے میانہ خدا دوپمو حظ بس کھس آز سلہِ پہمت جنگل تو بہٕ والہٕ تورٕ زِنہِ لٔکٕر بہٕ ژھٕنہٕ پتہٕ سۄ کٕنِتھ تہٕ تس ژھٕنان مارکیٹس منٛز کٕنِتھ توتہِ یِن کیٚنٛہہ پونٛسہٕ تہٕ شامن خٲطرٕ انہٕ گرٕ خٲطرٕ کھٮ۪ن بوٗزتہٕ حظ چلو بِہِو تُہۍ رۄبَس حوالہٕ تہٕ بہٕ نیرو چلو حظ ٹھیٖک حظ چھُ نیرِو حظ تُہۍ خۄدایَس حوالہٕ نیرِو رۄبَس حوالہٕ آرام سانٕے گٔژھِو خیالٕے تھٲیزیو خیالٕے تھٲیزیو اَتہِ چھُو جنٛگلَس منٛز آسان جنٛگلی جانوَر بوٗزوا اللہ تعالیٰ کٔرنو حِفاظت نیرِو رۄبَس حوالہٕ ہاے میانہِ خۄداے یَتھ گٔنِس جنٛگلَس منٛز ییٖتِس بٔڑِس خوفناک جنٛگلَس منٛز یِم زٕ شُرۍ میانہِ خۄداے یِمَے چھِ باسان بے ہوش مےٚ باسان یِم ما چھِ کٲنٛسہِ جانوَرَن أنۍمٕتۍ یوٚتھَس کھٮ۪نہٕ خٲطرٕ ما چھِنہٕ تُلمٕتۍ کُنہِ جایہِ تہٕ تٔمِس چھُنہٕ موقعے آمُت تہٕ تٔمۍ چھِ یِم ییٚتھٕے ژھٕنمٕتۍ دٲرِتھ واے میانہِ خۄداے یَتھ جنٛگلَس منٛزٕے بوٚڑ اِنسان کھوژان تہٕ یِم موسوٗم بَچہِ زٕ کیٛاہ کَرَن یور میانہِ خۄداے دوٚپمو حظ تُہۍ حظ کھژیوٕ جنٛگل کامہِ موٗجوٗب زیُن والنہِ کیٛاہ آز کیٛازِ آیوٕ تُہۍ واپَس سُلے خٲرٕے چھا کیٛاہ دٔلیٖل دوٚپمو حظ بہٕ حظ واتیوس توٚتھَس مےٚ دوٚپ وۄنۍ لاگہٕ بہٕ کٲم کَرٕنۍ تہٕ اَتہِ پیٚیَم اچانک أکِس کُلِس کُن نظر تہٕ تَتھَس وٕچھِم زٕ موسوٗم شُرۍ تِم حظ ٲسۍ تھٔکمٕتۍ پھٕٹمٕتۍ بے ہوش ٲسۍ مگر تِمَن حظ اوس شاہ کھَسان تہٕ وَسان مےٚ زوٚن نہٕ مُنٲسِب بِلکُل تہِ کِہیٖنۍ تِم تَتھَس ترٛاوٕنۍ مےٚ حظ ترٛٲو پَنٕنۍ کٲم تٔتھٕے تہٕ مےٚ دوٚپ یِم والَکھ بہٕ گۄڈٕ گَرٕ خبر یِکھ ما کانٛہہ جنٛگلی جانوَرا تہٕ نِیَکھ کھٮ۪تھ مےٚ حظ وٲلۍ تِم گَرَے تِم حظ تھٲے یِم أنٛدرٕ کَمرَس منٛز مےٚ باسان أسۍ گژھو یِمَن نِش تہٕ أسۍ پِرٛژھو یِمَن زِ تُہۍ کٕہٕنٛدۍ بَچہِ چھُو بہتر گژھِ کہِ أسۍ دِموکھ یِم واپَس تِمَن حوالہٕ کَروکھ ہا ٹھیٖک چھُنا اَصٕل حظ کوٚروٕ تۄہہِ با خۄدا واے میٛانہِ خۄداے یہِ موسوٗم شُرۍ زٕ کیٛاہ کَرہَن تَتھ جنٛگلَس منٛز تَتے جنٛگلی جانوَرٕے یوت چھِ آسان تۄہہِ حظ کوٚروٕ واریاہ رُت زِ تۄہہِ وٲلۍوَکھ یِم موسوٗم شُرۍ زٕ گَرٕ ؤلِو حظ أسۍ حظ اَژو یِمَن نِش تہٕ پِرٛژھوکھ زِ خٲرٕے چھا تُہۍ کِتھ کٲٹھۍ وٲتِوٕ تَتھ جنٛگلَس منٛز دوٚپمَے ہا گُبرا مےٚ وَن تا کَتھ اَکھ اَہن بابہٕ صٲبَس کیٛاہ چھُو تۄہہِ ناو تُہۍ ٲسوٕ أکِس جنٛگلَس منٛز تُہۍ ٲسوٕ دۄشوَے بارٕنۍ تَتھَس پیٚمٕتۍ اَدٕ مےٚ دوٚپ بہٕ والو تُہۍ گَرٕ بے ہوش ٲسوٕ مےٚ وٲلۍوٕ تُہۍ نَکھَس پٮ۪ٹھ دۄنوَے مےٚ ؤنۍتو تُہۍ روزان کَتہِ چھُو ہا ٲخٕر تُہۍ آیوٕ تہٕ آیوٕ کَتہِ پٮ۪ٹھ تَتھ ییٖتِس بٔڑِس جنٛگلَس منٛز جِناب اَسہِ نہ حظ وَللہ پَیی أسۍ حظ ٲسۍ ٹھیٖک اَسہِ نہ حظ پَیی أسۍ کَتہِ ٲسۍ أسۍ کوٚت وٲتۍ اَسہِ حظ گوٚمُت مٔشتٕے بہٕ حظ اوسُس أمِس بیٛاکھ مےٚ سۭتۍ چھُ أمِس تہِ اوسُس پِرٛژھان مگر اَسہِ نہ حظ وَللہ پَیی اَسہِ نہ حظ پَیی أسۍ کَتہِ آے تہٕ أسۍ کَتہِ ٲسۍ أسۍ کِتھ کٲٹھۍ وٲتۍ یَتھ گَرَس منٛز ہَتہ میٛانہِ گوٚبرا تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ بوٗزوا اَسہِ چھُنہٕ پَنُن اولاد دیُتمُت اللہ تعالیٰ ہَن کِہیٖنۍ مگر أسۍ پالو تُہۍ تِتھ کٲٹھۍ زَن تہِ چھُو تۄہہِ پَنٕنی اولاد اَسہِ بوٗزوا بہٕ چھُسَے ژےٚ أزکہِ پٮ۪ٹھ موج أمِس بیٚیِس تہِ چھَس بہٕ أزکہِ پٮ۪ٹھ موج بوٗزتھا تہٕ یُس سُہ اَنکَل چھُو تٔمِس ٲسۍزیو أزکہِ پٮ۪ٹھ بابہٕ وَنان بوٗزوا سُہ چھُو تۄہہِ مول تہٕ بہٕ چھُسو موج بوٗزوا مہ ہیٚیِو ٹٮ۪نشَن بِلکُل تہِ کِہیٖنۍ وٕچھِو حظ أسۍ حظ ٲسۍ اللہ تعالیٰ ہَس اَکھ اولاد منٛگان اَسہِ حظ ٲس سۄے تَمنا مگر وُہ ؤری صبر کٔرِتھ
وہ وری بعد دت اللہ تعالیٰ ہن اس اکہ بدل ز اولاد بوزوا اس حس پالو کم تت کٹ انشاء اللہ زن تہ اس یم پنن اولاد بوزوا اس تراو کم سکول یس تہ ساری کھت بوڑ سکول آس اس حس تراو کم توٹ بہز آس کران ڈبل محنت بہز آس انان زون زون حس آس انان جنگل مز دوس سہ حس آس کنان تہ مگر یم پرناوک یمن دمو نہ کنی تہ کنی چیزش کمی دمو نہ یمن باس نہ بوزوا وۄنۍ گژھو خۄش شکر کٔرِو اللہ تعالیٰ ہس کُن.